عرشہِ، قسمو سۭتۍ وۄنۍ مٔنٛڈی گرمن اکھ أکِتھ ژھٕنن پھِرِتھ پھیرن، قسمو سۭتۍ وۄنۍ مٔنٛڈی گرمن اکھ أکِتھ ژھٕنن پھِرِتھ پھیرن، خیالن منٛز پتہٕ پوٗجہِ نژان صفن پتہٕ صفن، خیالن منٛز پتہٕ پوٗجہِ نژان صفن پتہٕ صفن، قۄربان کٔرِتھ بستہٕ پاچہِ پتہٕ آسان منٛز چوکن، قۄربان کٔرِتھ بستہٕ پاچہِ پتہٕ آسان منٛز چوکن، بتہٕ کھٮ۪تھ نیٖرِو ونن زٲنہٕ والٮ۪ن، رحمٕے کٔرِو ؤنِتھ کڑن مُسافیٖرن، بتہٕ کھٮ۪تھ نیٖرِو ونن زٲنہٕ والٮ۪ن، رحمٕے کٔرِو ؤنِتھ کڑن مُسافیٖرن، مولوٗم کٔرۍ کٔرۍ گیٖر گژھن رِشتہٕ دارن ہٕنٛز پتہ لگان یِمنٕے دۄہن، مولوٗم کٔرۍ کٔرۍ گیٖر گژھن رِشتہٕ دارن ہٕنٛز پتہ لگان یِمنٕے دۄہن، قسمو سۭتۍ وۄنۍ مٔنٛڈی گرمن اکھ أکِس ژھٕنن پھِرِتھ پھیرن۔ دوستو، کیا آپ کو پتا ہے کہ آپ کی وجہ سے ہم ضرورت مند اور یتیم بچوں کی مدد کرتے ہیں؟ بالکل ایسا ہو رہا ہے پچھلے ایک سال سے، اور اگر آپ جاننا چاہتے ہیں کہ یہ کیسے ہو رہا ہے تو اوپر آئی بٹن پہ کلک کیجئے اور جانیے کہ ہم لوگ آپ کی وجہ سے کیسے ضرورت مند اور یتیم بچوں کی مدد کرتے ہیں۔